ہو مولو۔ ہو مول۔ ہو مولو۔ دود، دود، دود۔ ہتو وۄتھ مولو۔ دود۔ ہتو وۄتھ، ہتو اورٕ آو وۄتھ سٲری۔ وۄتھ تھوٚد وۄتھ، سارا کھٮ۪مو۔ دود، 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 دود۔ ہتو مول سارا کھٮ۪مو مولا۔ دود، دود، دود۔ ہتو وۄتھ تھوٚد، ہے ژےٚ اوسے راتہٕ پٮ۪ٹھ وۄنۍ کوٚرنُے دود۔ وۄتھ تھوٚد سارا کھٮ۪مو۔ دود، دود۔ ڈِوو۔ مول ڈِوو۔ اَسا ٹھٔہر، بہٕ لاگے پَلو، ٹھٔہر، بہٕ لاگے پَلو، ٹھٔہر۔ لاگ جلدی، لاگ۔ ٹھٔہر، پَکھ ژٕ، پَکھ ژٕ، بہٕ لاگے پَلو، پَکھ۔ چالاک کیٛاہ چھُ ڈِوِس بوتھ۔ نہ، یہِ مُنہٕ پاگل کوٚت گوٚوُے؟ نہ، مُنہٕ پاگل کیٛازِ چھُ؟ زَن چھُکھ تیٚلہِ پاگل۔ سُہ چھُ تیٚلہِ پاگل سُنٛد نیٚچوٗ۔ سیوٚد وَنُس مُنوٗ جی۔ ہتے کم چھے سُہ مُنہٕ جی، نے سُے پاگل چھُ۔ پاگل چھُنہٕ، اگر ژٕ تھٲیِس عزت گرِ، تیٚلے تھٲینَس باقٕے تہِ نیٚبرٕ عزت۔ بوٗزتھا؟ ہتے سَکھ چھے سُے عزتس لایق، وٕچھان چھکھ نا تٔمۍ سٕنٛدۍ کال۔ او مولو، او مولو۔ کیٛاہ؟ ہتا تھپھ کر، تھپھ کر، چِڑ کر تھپھ۔ ہتا کر چِڑ تھپھ پاگلو۔ یہِ کیٛاہ اوٚنُتھ؟ ہتا یہِ ہا چھُے دُہٕلۍ کھٲے ہُنٛد ہوا۔ ہتے رَٹہِ یہِ اَنے شوٗب پنٕنۍ أنۍ، وٕچھ مےٚ ہتا 10 کِلوٗ آسہِ نا ووٚنمُت۔ نادانٕے چھُ، وۄنۍ کَتہِ نی 10 کِلوٗ؟ ہتے کیٛاہ چھُ؟ ژٕ چھےٚ وُنہِ نادانٕے۔ نہ تیٚلہِ کیٛاہ چھُس بِچور؟ نادانٕے چھُ مےٚ باسان پَنُن عبدالکلام۔ نے کۭژاہ وُہُر چھُ یہِ وُنہِ نادان؟ کٔژ وُہُر چھُ؟ نہ ژٕے وَن، ژٕ اکھ مولا چھُکھ۔ نے مےٚ باسان 90 وُہُر چھُ یہِ۔ تہٕ کیٛاہ چھُکھ وَنان 90 وُہُر؟ اَدٕ کیٛاہ چھُ؟ مُنوٗ جی پَتہٕ کیٛاہ 50 وُہُر ٲسۍ تن، بیٚیہِ کیٛاہ آسہِ؟ 97 وُہُر۔ ہتے وۄتھ پاگلا، وۄتھ ترٛیشہِ گِلاسا، وۄتھ، وۄتھ، وۄتھ پاگلا، وۄتھ ترٛیشہِ گِلاسا۔ نیران۔ اما اَنے أمۍ ترٛیش؟ نہ پَکان آسہِ۔ اے زہرا أسۍ پکان ہے، بوٗزیس کر یی۔ ہٹ موج گجے۔ نہ، یہِ کیٛاہ ووٚنُتھ؟ ترٛیش۔ وٕچھ تہٕ ہتے کۄس شوٗب چھے أمِس۔ نہ، نادانٕے چھِ، ژٕ کیٛازِ چھِ نہٕ ییٚمہِ قٕسم پٮ۪ٹھ رَٹان؟ نہ، وُنہِ چھے یہِ نادانٕے۔ نہ، تیٚلہِ کیٛاہ چھُ؟ ہتے کیٛاہ نادان، کیٛاہ نادان چھُ، کیٛاہ نادان چھُے؟ ژےٚ کھوٚر یہِ زیادٕ نکھس، ہے کھوٚر ژےٚ یہِ۔ میٲنِس عبدالکلامس کیٛاہ؟ ہتے مےٚ بہٕ یِہوے کِہیٖنۍ پٮ۪ٹھ دٲرِتھ۔ نیر، نیر، نیر ژٕ، نیر ژٕ۔ ہے، دوٚپُس ترٛیش اورٕ چھُے پکناوُن ہُہ۔ نیر، أمِس اَن ترٛیش، أمِس اَن ترٛیش۔ وٕچھ تُہۍ کٕم کار چھِ کران، وۄنۍ نہ گوٚژھ یہِ ہوٗن ووٗن کینٛہہ، برٛیڈ بیچ ویڈ بیچ اَنُن اورٕ۔ رۄبہٕ کَرِ سہلٕے، رۄبہٕ کَرِ سہلٕے، سۄے ترٛیش۔ نہ، سہلٕے ہے، نَتہٕ کَتہِ چھُس بہٕ وَنان سَکھ کَرِ۔ نادان چھُ، ژٕ چھَکھ۔ ہا، بولو۔ کیٛاہ؟ اوے، کیٛاہ وَنے مےٚ سولر؟ وٕچھ تۄہہِ کیٛاہ ووٚن مےٚ یورٕ، وٕچھ تۄہہِ؟ تہٕ بہٕ چھُس دَپان وۄنۍ تیٚلہِ تَر، تیٚلہِ گژھ پانَے اَننہِ۔ ییٚلہِ ژےٚ ترٛیش ییٖژاہ لٔجی۔ نہ، تیٚلہِ کَتھ کیُتھ چھُ یہِ؟ نیر لاگ نہرِ ییٚتٮ۪ن ٲس۔ نہ، یہِ کَمہِ خٲطرٕ اوٚنُتھ؟ یہِ ہا، یہِ کَمہِ خٲطرٕ اوٚنُتھ؟ ہے مولا، مےٚ دوٚپ مٔردِ آدم ما وٕچھان ژٔنٛدٕر، تِمنٕے خٲطرٕ اوٚنُم سولر۔ بہٕ ہسا ہٮ۪تَے۔ نہ، وۄنۍ مہ رَٹُن پنٛنہِ نِکٮ۪ن نِکٮ۪ن قٕصَن پٮ۪ٹھ چھِنہٕ ژٕ رَٹان بِچور۔ نہ، یے تِمَے یِمَے کار کران چھُ۔ مُنوٗ جی، اَڑٕ لَگہِ، ژٕ تھٲیِکھ مےٚ عزت لَگہِ مےٚ۔ اَے ترٛیشہِ گِلاسَس اوٚن نَے بالٹیٖن۔ ہے موج، مےٚ دوٚپ روزدار ما روٗزِو، یہِ وٕچھِو سلیب پٮ۪ٹھ ژٔنٛدٕر۔ یہِ حظ چھُ سونٛچان برابر، أمِس سُنٛد سونٛچ چھُ برابر، یہِ تہِ چھُ دِوان برابر، سُہ ژٔنٛدٕر ما وٕچھِو، وۄنۍ کیٛاہ وَنہِ ییٚمہِ کھۄتہٕ؟ أمِس نہ، ژٔنٛدٕر ٲس وٕچھان ہلال کمیٹی، سُہ اَسہِ تہٕ ژٔنٛدرَس چھَنہٕ کٲمٕے، اَسہِ کَتہِ چھُ تیوٗت گاش، اَسہِ یی ژٔنٛدٕر ٲسۍ۔ او مولو۔ او کیٛاہ؟ او آز کٔژ مول؟ ہتا آز آو 13ہِم۔ أزۍ حظ چھُے سال رَنہٕ مول۔ ہتا نا پاگلو، آز نا چھُ رَنُن۔ ژےٚ کٔمۍ ووٚنُے؟ ہتا 13ہِم چھُنا أزۍ۔ ہتا یہِ کُس پاگل چھُ یُس ژےٚ وَنہِ 13ہمہِ چھُ رَنُن؟ یہِ حظ چھُ 35ہمہِ رَنُن۔ 35ہمہِ مول؟ اوا۔ ہتا یہِ کَپٲرۍ بَنیو 35؟ یہِ حظ نیرِ سعودی عربہٕ، نیرِ پَتہٕ واتہِ سوئٹزرلینڈ، سوئٹزرلینڈ پٮ۪ٹھ اگر ترٛوو یِمو اَتھ لَگہِ ٹایم۔ یہِ کٔمۍ پاگلن ووٚنُے ژےٚ؟ اگر ووت یور، اگر ہرتال گوٚو، تہٕ تیٚلہِ واتہِ یہِ بیٚیہِ وار۔ بیٚیہِ وارٕ مول؟ اوا۔ ہتو ژےٚ ہٲبتھ چھُے مےٚ باسان نٮ۪مازِ مول۔ ہتو نا تو۔ تو مول، تَلہ بہٕ دِمے نہٕ آزاوَس ترٲوِتھ، نہ چھُ وۄنۍ گرے پَرٕنۍ مول، ژٕ نا گوٚو۔ ہے نا، مےٚ گژھِ نٮ۪مازِ ہُنٛد وہم پاگلا یہِ۔ تَلہ مول، بہٕ دِمے نظر۔ ہتا تَلہ دِ نا، اوا۔ ہے چھُ بیکل شُر۔ او، اَتہِ زَن فُٹ بال گِنٛدان مول۔ ہتا نا، مےٚ گژھِ نٮ۪مازِ ہُنٛد وہم۔ ہتا ژٕے کرٛہنیو گٲڑۍ پٮ۪ٹھ مول۔ ہتا نا، یہِ حظ چھِ مےٚ گژھان تفریٖقو سۭتۍ نا، مےٚ چھُنہ گرٕ تفریٖق آسان۔ ہتا مول، ہتا ژےٚ ہا گوٚے ماہِ رمضان، بہٕ وٕچھِ یہِ وہم۔ نہ، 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 مےٚ نہ چھِ یہِ ماہِ رمضانٕچ فِکِر، مےٚ چھِ پَتہٕ یہِ واتہِ، اگر ووت یُہُس تہٕ ووت، ووت نَے تیٚلہِ چھُ بیٚیہِ وہر۔ مول، بہٕ اورٕ نیٚبرٕ۔ نیر، یہِ لاک ڈاوُن چھُنہ آز۔ ہتے بے فیل ہارٹ گٔیاس۔ کیٛازِ گٔیَکھ فیل ہارٹ؟ نہ، مےٚ فیل ہارٹ چھُ وَنان، ہارٹ فیل۔ ہتے 40، مےٚ دوٚپ یی 40 رٮ۪تھ وۄنۍ ٲسٕے ترٲیِل پَرٕنۍ۔ روزدار روزُن، مےٚ چھُنہٕ جیٚد روٗدمُت تہٕ بہٕ اَدٕ بہٕ کیٛاہ کَرٕ ہا؟ نہ وٕچھ، اگر ژٕ خۄدایَس کُن روزکھ دِل پھٕٹِتھ، تَتے گژھِ یہِ بٮ۪مٲرۍ تہِ قابوٗ، اگر سٲری روزِ یِتھَے کٔنۍ۔ ہتے بہٕ ہا چھُس دِل پھٕٹِتھٕے، وۄنۍ دَپان مےٚ کوٚرُس بہٕ ہارٹ فیل، بہٕ آیوس کرٛیٚہنیو سۭتۍ پٮ۪ٹھ۔ وۄنۍ کیٛاہ وَنہٕ بہٕ تۄہہِ، کیٛاہ وَنہٕ؟ وۄنۍ زانہِ میون پان کیٛاہ چھُ گژھان دۄہَس۔ طارق صٲبَن ہے دیُت نہٕ، مولوی طارق صٲبَن ہے دیُت نہٕ، أسۍ چھِ روزدر روزان۔ وَنیٛام نا مٲلِس۔ وَنیٛامَس روزدر چھِ أسۍ روزان، دوٚپُن 35 رٮ۪تھ۔ اَوَے چھُ پوٚز وَنان میٛٲنِس مٲلِس، سُہ چھُنہ لُکَن وَتہٕ راوناوان، تٔمِس کوٚرُکھ وَتہٕ پونٛز ناو۔ آز راوراوِ مےٚ تہِ وَتھ۔ اَوَے چھِ تٔمِس وَنان وَتہٕ پونٛز۔ کٲشِر قومُک یُس یوٗٹیوٗبَس پٮ۪ٹھ کارٹوٗن بَناوان، أمۍ تہِ چھُ ووٚنمُت، أسۍ چھِ روزان روزدر۔ میون مول چھُ دَپان 35 رٮ۪تھ۔ سُہ کَرِ یہِ 35 رٮ۪تھ؟ اِنشاءاللہ گژھِ خۄداے سُنٛد یَژھُن آسُن، یِہُس درناوَکھ رٮ۪تُک رٮ۪تھ وَے۔ تہٕ مےٚ باسان مول کیٛاہ سا چھُ ہٮ۪وان وَدُن۔ تہٕ بہٕ کَرَے گۄڈٕ ماجہِ آلو۔ ہے موج! ہتے آے چھی وَدان یہِ مولے۔ أمِس کیٛاہ دٔلیٖل گٔے؟ ہے آے وَدان۔ کیٛازِ، کیٛازِ؟ ہے پَے چھَما؟ تہٕ پَکھ دِمو نظر، أمِس کیٛاہ دٔلیٖل چھِ؟ وَلے۔ پَکھ۔ ژٕ کیٛازِ وَدان ہا؟ کیٛاہ دٔلیٖل؟ کیٛازِ چھِ وَدان بوے؟ ژےٚ کیٛاہ دٔلیٖل چھے؟ ہتے وَدُن ہا گوم نا وَدُن لایق۔ کیٛازِ ہو؟ کیٛازِ تۄہہِ مےٚ وَن؟ ہتے کیٛاہ وَنَے ژےٚ بہٕ؟ کیٛاہ دٔلیٖل؟ کیٛاہ ژٕ وَن مےٚ؟ ہتے واے گُزریو ہُہ۔ کُس ہُہ؟ ریاض انکلو۔ ہتے ناو۔ فاروق انکلو۔ ہتے ناو پاگلو۔ تیٚلہِ کُس ہو؟ ہتے وا گُزریو اِبلیٖس انکل، تور گٔژھۍ ہے۔ وٕچھ تۄہہِ موج؟ گژھُن چھُس، یہِ کُس چھُس اِبلیٖس انکل؟ بہٕ نَے زانہٕ نہٕ یہِ۔ ہتے یہِ ہا گوٚو شیطان موج، ژےٚ ہتے چھے پَیی۔ شیطان ناو، سُہ چھُے ہمساے، ہوتٮ۪ن چھُ سُہ ہمساے۔ وٕچھ تۄہہِ موج، بیٚیہِ وَنی ژےٚ تہِ پھِرِ سُہ۔ شیطانس بوے نا، سُہ چھُ، تُہۍ چھِو نا ہِوی جوٗڑ رَلیمٕژ، أمِس چھِ ژٕے وَنان۔ ہتے نا، سُہ نہ چھُنہٕ شیطانس بوے۔ وٕچھ تۄہہِ موج، اَوَے چھُس کرٛیٚہنیر پھیرنومُت سُہ تہِ آسہِ دُہٕلۍ کھا روزان، ژٕ تہِ آسٮ۪کھ دُہٕلۍ کھا روزان، بوٗزتھا؟ اَوَے چھُ یہِ کھوژان روزدر روزان موج۔ ہتو، أمِس ہے ژاو گھبراہٹ، أمِس ہے گوٚو وہمہٕ۔ أے چھُو سحر رَنان، ؤتھِو کٔرِو تیٲری، ؤتھِو۔ کیٛاہ تیٲری کَرو تۄہہِ؟ مےٚ آو پریشٲنی۔ یہِ کَرو ژٕ روزدر، بہٕ دِمہٕ نہٕ ییٚتہِ بَتہٕ وَتہٕ کینٛہہ۔ ہتو، یِم میٛانہِ چِٹھِ وٕچھ تۄہہِ، یِم کَتہِ چھے؟ بہٕ اَنہٕ ہا دَوا پھوٚل۔ نہ، تِم ہے بہٕ پٔتمہِ لَٹہِ ژھٕنے دٲرِتھ ہیٚتٮ۪ن دٔریاو بَنٛڈَس پٮ۪ٹھ۔ ہتے کوٚرتھا کار، ہتے تِم چِٹھِ ژھانٛڈتے اورٕ یورٕ دِتے نظر تِمن۔ وۄنۍ بیٚہنی ژےٚ چِٹھِ ژھانٛڈنہِ۔ وۄنۍ گژھِ اما خبر ٹھیٖک کینٛہہ ژےٚ یِمن چِٹھٮ۪ن کَرُن۔ ہتے بہٕ اَنہٕ ہا دَوا پھوٚل، وۄنۍ اَنہٕ ہا ماہِ رمضان، بہٕ اَنہٕ ہا رٮ۪تَس پٮ۪ٹھ اَنہٕ ہا بہٕ دَوا پھوٚل۔ یَتھ رٮ۪تَس اوسُکھ بیکار نَژان، صرف بیٚیہِ ڈِوا وِوا چٮ۪وان۔ ہتے أزے باسیوم ییٚتھۍ ماہِ رمضانَس منٛز۔ اَدٕ وَتھ گژھ، ژٕ چھُکھ شیطان، شیطانَس بوے۔ وقتِ سحر۔ یہِ کٔمۍ کھیوٚو زہر؟ مٲلِس دِیِو زہر۔ او مولو، او مولو، او مولو، او مولو، او مولو، او مول، او مولو۔ دود، دود، دود۔ ہتو وۄتھ مولو۔ دود۔ ہتو وۄتھ، ہتو اورا وۄتھ سٲری، وۄتھ توٚت وۄتھ سحرا کھٮ۪مو۔ دود، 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 دود۔ ہتو مول سحرا کھٮ۪مو مولا۔ دود، دود، دود۔ ہتو وۄتھ توٚت، ہے ژےٚ اوسے راتہٕ پٮ۪ٹھ وۄنۍ کوٚرنُے دود۔ وۄتھ توٚت سحرا کھٮ۪مو۔ دود، دود۔ ڈِوو۔ مول ڈِوو۔ اَسا ٹھٔہر، بہٕ لاگے پَلو، ٹھٔہر، بہٕ لاگے پَلو، ٹھٔہر۔ لاگ جلدی، لاگ۔ ٹھٔہر، پَکھ ژٕ، پَکھ ژٕ، بہٕ لاگے پَلو، پَکھ۔ چالاک کیٛاہ چھُ ڈِوِس بوتھ۔ روزدَرَس رۄپیہِ ساس، دُہٕلۍ کھاوَس مُلۍ ٹَکھ۔ تٔے موج، ہو مول، ہتا ژٕ کیٛاہ کران صُبحٲے ییٚتہِ کٕہٕنۍ پٮ۪ٹھ مول؟ ہتو مےٚ دوٚپ اورٕ چھِ پٮ۪وان زنان مۄہنِوٮ۪ن مَنان مۄہنِوٮ۪ن کُن نظر، مےٚ دوٚپ بہٕ روزٕ یُکنُے۔ ہتا ژےٚ ما ژھٮ۪ڈرٲوٕتھ مول؟ ہتو نا، بہٕ کیٛاہ ژھٮ۪ڈراو؟ ژٕ چھُکھ دَم یی دِوان مول۔ تہٕ یہِ چِلِم تہِ گرمٕے مول۔ ہتو أتھۍ پٮ۪ٹھ روٗدُس سحرنس۔ کتھ تمٲکِس پٮ۪ٹھ مول؟ اوا، اوا، اوا۔ ژٕ چھُکھ دم ہی دِوان مول، مےٚ باسان ژےٚ چھُے ژھٮ۪ڈرومُت۔ ہتو نا، یہِ اوس تسبیح، أتھۍ چھُس دِوان نظر، اتھ تسبیح چھُس دِوان نظر۔ ہے مول، ژٕ چھُکھ دم ہی دِوان، ژٕ کیٛاہ کران مول؟ اما یہِ میون مول ہے دم ہی دِوان، یہِ ما بنیو راتس راتھ پیٖر؟ ژٕ وٕچھ یہِ کینٛژھا کماوان۔ بہٕ أمِس نظرِ، یہِ کیٛاہ کران؟ مولو! او، ژٕ کیٛاہ کران؟ ہتو، یہِ حظ چھُ تسبیح، یہِ حظ چھُ واتناوان أکِس، یہِ چھُ واتناوان جنتس تہِ، چھُ واتناوان عرب تہِ۔ ژےٚ نا پزی اور سوزُن میانہِ گوٚبرے، یہِ حظ چھُ دوٗر دراز قصہ، بہٕ حظ چھُس یِوان عربہٕ نٮ۪ماز پٔرِتھ، مو سوز ژٕ میٲنِس منٛز۔ چلو مول، مےٚ تہِ ہاو تہٕ بہٕ تہِ کرٕ ہا دیٖدار۔ نہ، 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 گوٚبرے، گوٚبرے، ژےٚ بنی نہٕ یہِ ہاوُن، ژےٚ بنی نہٕ یہِ ہاوُن۔ ہو مول، ہاو وۄنۍ۔ ہو نہ، نہ، یہِ حظ چھُ جنتس واتناوان۔ ہو ہاو وۄنۍ مول۔ جہنمس تہِ واتناوان۔ ہاو۔ تو مول، تَلہ مےٚ تہِ ہاو۔ ہتا یہِ نا بنہِ نہٕ ہاوُن۔ تو ہاو مول۔ ہتا یہِ نا بنہِ نہٕ ہاوُن۔ تو ہاو مول۔ ہتا موقعس سوال۔ ہاو مول۔ بیوقوفا مول۔ تو مول پیوٚو یا تاوَن، یہِ ڈِو بوتل ٲسمٕژ یِہوٚے ؤسۍ پوش مول۔ تو سُہ نیا تاوَن۔ وۄنۍ دَپَے ماجہِ ژےٚ تارناوے بہٕ فِکرِ۔ ہتا یہِ چھُ مےٚ ڈاکٹر تھوٚومُت ماجہِ ناو ؤنۍ زَن پاگلو۔ ہتا پاگلو کیٛاہ تھٲے ڈاکٹر تھٲیو یہِ؟